السلام علیکم دوستو، مظفر حسین دلبر چھُ تُہنٛدِس خدمتس منٛز حٲضِر۔ از پرو نشس متعلق اکھ نظم، وۄمید چھِ زِ یہِ یی تۄہہِ پسند۔ بوٗزتو۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ بچاو امہِ نِش ژٕ پننُے پان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ دوٚپمے بچاو امہِ نِش ژٕ پننُے پان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ نشس نزدیٖک اکہِ لٹہِ یِم گژھان چھی، چھِ پھیران پتہٕ نہٕ تِم واپس پھسان چھی۔ نشس نزدیٖک اکہِ لٹہِ یِم گژھان چھی، چھِ پھیران پتہٕ نہٕ تِم واپس پھسان چھی۔ یہِ چھے پوٚز کتھ چھُکھا بوزان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ یہِ چھے پوٚز کتھ چھُکھا بوزان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ نشے ہٮ۪س ہوش سورُے راوٕ راوان، کُنے لایق یہِ نو چھُے کینٛہہ تہِ تھاوان۔ نشے ہٮ۪س ہوش سورُے راوٕ راوان، کُنے لایق یہِ نو چھُے کینٛہہ تہِ تھاوان۔ سزا اتھ چھُے سخت میلان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ سزا اتھ چھُے سخت میلان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ بچاو امہِ نِش ژٕ پننُے پان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ نشٕچ نفرت دِلس منٛز تھاو بوٗزُتھ، نشن ژھُن خانہٕ مالٮ۪ن واو بوٗزُتھ۔ نشٕچ نفرت دِلس منٛز تھاو بوٗزُتھ، نشن ژھُن خانہٕ مالٮ۪ن واو بوٗزُتھ۔ نشن کٔرۍ خانہٕ کم وٲران گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ نشن کٔرۍ خانہٕ کم وٲران گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ جوان نسلس نشے چھُے موٗل پرٛاٹن، تباہ برباد کران معصوٗم ہاٹن۔ جوان نسلس نشے چھُے موٗل پرٛاٹن، تباہ برباد کران معصوٗم ہاٹن۔ نشن ییٚتہِ گٲلۍ کم انسان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ نشن ییٚتہِ گٲلۍ کم انسان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ دِلُک راحت أچھن ہُنٛد گاش ژٕے چھُکھ، ژےٚ پٮ۪ٹھ اُمید پگہٕچ آش ژٕے چھُکھ۔ دِلُک راحت أچھن ہُنٛد گاش ژٕے چھُکھ، ژےٚ پٮ۪ٹھ اُمید پگہٕچ آش ژٕے چھُکھ۔ رچھِنۍ ژےٚ چھے یہِ قومٕچ شان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ رچھِنۍ ژےٚ چھے یہِ قومٕچ شان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ بناوان نشہٕ زُوس زِندٕ لاش چھُے نا، کران عزتس تہٕ صحتس ناش چھُے نا۔ بناوان نشہٕ زُوس زِندٕ لاش چھُے نا، کران عزتس تہٕ صحتس ناش چھُے نا۔ یہِ چھُے پرٛٮ۪تھ اندٕ انان طوٗفان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ یہِ چھُے پرٛٮ۪تھ اندٕ انان طوٗفان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کرٕنۍ ہیٚچھ پٲنۍ پانے رٲچھ پانس، ژےٚ چھی زاگان رنگ رنگ جسم و جانس۔ کرٕنۍ ہیٚچھ پٲنۍ پانے رٲچھ پانس، ژےٚ چھی زاگان رنگ رنگ جسم و جانس۔ ژٕ بن دانا مہ بن نادان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ ژٕ بن دانا مہ بن نادان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ بدن سۭتۍ ییٚتہِ نہٕ صحبت زانٛہہ تہِ تھایکھ، نہ مانُن یِن کرکھ پتہٕ پشتایکھ۔ بدن سۭتۍ ییٚتہِ نہٕ صحبت زانٛہہ تہِ تھایکھ، نہ مانُن یِن کرکھ پتہٕ پشتایکھ۔ رٕتٮ۪ن سۭتٮ۪ن ژٕ تھاو یاران گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ رٕتٮ۪ن سۭتٮ۪ن ژٕ تھاو یاران گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ سپٲہی اکھ بٔنِتھ پوٚز چھُے ژےٚ لرُن، اَمے نشہٕ نِش ژٕ وۄنۍ آزاد کرُن۔ سپٲہی اکھ بٔنِتھ پوٚز چھُے ژےٚ لرُن، اَمے نشہٕ نِش ژٕ وۄنۍ آزاد کرُن۔ پنُن کشمیر تی گژھِ جان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ پنُن کشمیر تی گژھِ جان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ بچاو امہِ نِش ژٕ پننُے پان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ ژےٚ کِس مظفر دۄہے کانٛچھان ٲہی، ژےٚ کِس مظفر دۄہے کانٛچھان ٲہی، ژٕ گژھ آباد کر ہر ساتہٕ شٲہی۔ ژےٚ کِس مظفر دۄہے کانٛچھان ٲہی، ژٕ گژھ آباد کر ہر ساتہٕ شٲہی۔ ژےٚ نِش ہر غم گٔژھِن دوٗران گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ ژےٚ نِش ہر غم گٔژھِن دوٗران گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ کتھا باوے بہٕ ژٕے تھاو دھیان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ بچاو امہِ نِش ژٕ پننُے پان گوٚبریا، چھُ ما زانٛہہ تے کرُن نشہٕ جان گوٚبریا۔ شُکریہ۔ وۄمید چھم زِ أزِچ ڈٲلۍ تہِ آسہِ تۄہہِ پسنٛد آمٕژ۔ چینل کٔرۍزیو سبسکرائب، لائک، شیئر، کمنٹ کٔرۍزیو۔ بہٕ روزٕ تُہُنٛد شُکر گُزار۔ یہِ نشہٕ گژھِ نہٕ کرُن، یہِ چھُ اکھ غلط کٲم، اتھ چھُ دیٖنن تہِ کوٚرمُت منع تہٕ یہِ چھُ انسٲنیتس خلاف تہِ۔ اللہ تعالیٰ ہس پُشرٲیِو، تٔسۍ مٔنٛگِو مدد، امہِ بُرٕ کامہِ نِش بٔچِو۔ سمکھو انشاءاللہ برٛونٛہہ کُن بیٛاکھ نٔو ڈٲلۍ ہٮ۪تھ۔ بِہِو توٚتام تۄہہِ تہِ خۄدایس حوالہٕ تہٕ بہٕ تہِ۔ السلام علیکم۔